السلام عليكم ورحمة الله وبركاته. حامدا ومصليا وبعد، قال تعالى: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين. وقال النبي صلى الله عليه وسلم: بني الإسلام على خمس، أو كما قال عليه الصلاة والسلام. شروات أسندر الله تبارك وتعالى سن تعريف تحميد يم الله تبارك وتعالى هنس بأكلات إياته درس أسندر جماه كير الله تبارك وتعالى سمن غضوع الله تبارك وتعالى كير نس كامياب يمن مقصدا أندر يس مقصد أشو كي اسم شو عبادة أندر كم خطا شو إسكاران تم خطا كرا وجدو وتم غلطي كرا وإسباني جاي دور يم سويتن صاني عبادة صحيح قس چونکہ یوزن ازیک موضوع چھ امہ درسک سہ چھ کہ اک بے نماز یوزن آسان چھ اس نماز پران چھ یہ چھ کہ بہان ونن لکن یتنس ونو اس کہ بے نماز سند امدن ترے بہان چھ امدن مشہور چھ ام سند بہان کیا چھ آسان اللہ تبارک و تعالی چھ فرماون: اتلو ما اوحی الیک من الکتاب واقیم الصلاۃ ان الصلاۃ تنہا عن الفحشاء والمنکر. یا رسول اللہ صلی اللہ علیہ وسلم کہ تہ کرو آز ام کتاب ہز تلاوت یس کتاب تہ پہ اللہ تبارک و تعالیٰ نازل شکر مسن واقیم الصلاۃ بکر نماز قیم ان الصلاۃ تنہا عن الفحشاء والمنکر بے شک شہی نماز ہے کس انسانس فحشاتو نشن منکراتو نش بچاوان گو یہ انسان اگر نہ نماز پڑھے یہ گس فحشیاتن نزدیک تہ یہ گس منکراتن نزدیک تہ یہ گس بدعات و خرافات نزدیک یہ نماز شہ اکس انسانس یمو برائی نش بچان یمو نس بشارت دس محمد رسول اللہ صلی اللہ علیہ وسلم اکس بے نماز سن اخ اہم بہان یو زن آسان چھو سو چھو آسان کی سو چھو انان میں چھ پلو خراب مین پلو چھو ناقص مین پلو چھو صحیح کہنت مگر امس انسانس یاد تھاون یس گوڈنچ وحی کی نازل محمد رسول اللہ صلی اللہ علیہ وسلم ہن پیٹ اقرا بسم ربک الذی خلق یلی وحی نازل گئی ام پتن وریہ کل گئی اللہ تبارک و تعالی سن طرف وحی نازل محمد رسول اللہ صلی اللہ علیہ وسلم ہن پیٹ سو وحی کیا اس یا ایہا المدثر قم فانذر وربک فکبر وثيابك فطهر اس انسان ون کسن بہان چھ کران نماز ہند خاطر کہ مش پلو خراب مگر امس انسانش یاد تھون یم ساتن نبوت علم ایدن محمد رسول اللہ صلی اللہ علیہ وسلم وحی چھ کران اللہ تبارک و تعالی نازل یا ایها المدثر قم فانذر وربك فكبر وثيابك فطهر یمن آیت کریمہ اندر شو اللہ تبارک و تعالی تنبیہ کرن محمد رسول اللہ صلی اللہ علیہ وسلم اس یا رسول اللہ صلی اللہ علیہ وسلم کھڑا گسو ہز دعوت دیو لو کھوچنو یو کہ عذاب نشن لو کھوچنو یو گناہ نشن تمن دیو صحیح تربیت تمن کریو سو تربیت یم حکم اللہ تبارک و تعالی دیوان چھو اتمن شو فرماون اللہ تبارک و تعالی وثيابك فطهر مگر یا رسول اللہ صلی اللہ علیہ وسلم پنن یس لباس مبارک چھ یہ گس پاک آسن کیش علماء کرام بیان کرن اچھ مراد دل گس صاف آسن باڈی گس صاف آسن مگر کیا علماء کرام چھ بیان کرن امس انسان سن لباس گس صاف آسن بہرحال اکس انسان سن اکس مسلمان سن لباس گس ہمیش صاف آسن یہ بہان چن قابل قبول اسلام اس نزدیک کہن تب اگر یہ انسان ہمیش یہ بہان کرے مگر یہ بہان چن قبول یوان کرنا چونکہ انسان یسی مسلمان چھ ہمیش پاک آسان یا بعض اوقات چھ مستورات یہ بہان بناوان کہ اش بچ دود چوان اش بچ دود چوان یم سن سن بچ سن پلون پہ پیشاب چھ کران ام پچ ہکان اس نماز پڑھت یم چھ بہان وانان یہ حالانکہ یہ چھ کہین تہ بہان اسلام چھ ات بہان اس قبول کران امس امس خاتون یس امس موج چھ یہ گس آسن پاک صاف ام سات نماز وقت واتان اس یہ گس پلو تھاون صاف پن خطر امس حکم دیوان اللہ تبارک و تعالی امس حکم دیوان محمد رسول اللہ صلی اللہ علیہ وسلم یہ بہانہ چھ ام سات چلن وول
یہ ون کہ مے بچہ کران پیشاب پنس پلوس پہ مین ات اندر نماز کی مگر امس لباس صاف تھو نماز خاطر چونکہ یہ مسلمان خاتون یہ مسلمان مرد امس خاطر یہ زیبا کہ یہ روز ناپاک امس خاطر یہ زیبا کہ یہ آس ناپاک پکان دنیا اندر پن زندگی گزاران وہ اس گڈنک بہان اس یہ قابل قبول کرنا کہین تہ دیم یہ زن بہان چھ آسان اکس مسلمان سند کہ نماز نہ پرن سو چھ آسان کہ اے بچس ون جوان ون چھس بہ لکٹ یل بہ واریہ بوڑ گس ون ام پتہ پر بہ نماز یہ چھ اکھ افسوس دا یہ کتھ ون ون کہ یہ چھ پنچور اکھ مسلمان آسان امس موج ون ون چھ لکٹ ون ہیک نہ نماز یہ پرتن ون ہیک نہ صبح فجر سے نماز پرتن یس آسان پندہ وہر وہ وہر پنچ وہر ترہ وہر تہ آسان گمتن امس موج ون ون چھ لکٹ ون ہیک نہ فجر نماز پرتن یہ دہس تھکان عبادت کران کران یہ دہس تھکان کام کران کران یہ ہیک نہ فجر پرتن حالانکہ یہ چھن اسلام قبول کران یہ چھن اسلام اس نزدیک کہن تہ عذر مگر یہ انسان چھ عذر بناوان ات دیم زن عذر اس دیم زن بہان یہ بناوان چھ یہ مسلمان ونان ونان چھ کہ ون چھس بہ لکٹ ون چھس بہ جوان یل بہ بڑھاپس کن پن قدم تراو ام پتن کر بہ عبادت ون مگر انسان اس یاد تھون کیا پتہ چھ یہ درس ختم گژھنہ پتن سن لمحات کیا آسن کیا یہ اللہ تبارک و تعالی دیا اس یہ درس ختم کرنے کن کہن امس انسان چھن کہن تہ گارنٹی دنیا اس اندر امس انسان اس چھن کہن تہ یہ ضرورت کہ دنیا اس اندر کری تم بہان استعمال یمن ہن نہ قابل قبول اسلام چھ کران نہ قابل قبول اخ عقل چھ کران نہ قبول اخ عقل چھ کران چونکہ اس یہ بہان چھ انسان سن آسان کہ بسمن لکٹ امس انسان اس یاد تھون فرمو اللہ تبارک و تعالی ہن وما تدري نفس باي ارض تموت کہ امس انسانس کت چھ پتہ کہ مے کت زمینس پیٹھ مے کت یہ موت گو امس انسانس کت چھ پتہ بہ بچا پگا تان کنہ امس انسانس کیا گارنٹی چھ کہ امس نیرن بیٚیہِ پانٛژھ منٹ کن کۭتیا ٲسۍ تم یم راتھ تان زندہ ٲسۍ دنیاس اندر مگر آز چھنہٕ کہینۍ کۭتیا ٲسۍ تم یم اراد ٲسۍ کال کران پگہ پرو ٲسۍ نماز مگر پگہ ٲسۍ نہٕ آسان کہینۍ کۭتیا چھِ تِم یِم وَنان ٲسۍ پگہہ کَر پَنُن جِسم بہٕ پاک مگر پگہہ ٲسۍ نہٕ آسان وۄتھان تِم نِنٛدرِ کۭتیا چھِ تِم یِم اِرادٕ ٲسۍ واریاہ بٔڑۍ بٔڑۍ کَران مگر کَتہِ چھِ تِم وٕنۍکٮ۪س اللہ تبارک و تعالیٰ چھِ فرماوان وما تدری نفس بأی أرض تموت کہ أمِس اِنسانَس کَتہِ چھُ پَتہ کہِ میون موت کَتھ جگہَس پٮ۪ٹھ یی گوٚو ابن عمر رضی اللہ تعالیٰ چھِ فرماوان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو اذا امسیت فلا تنتظر الصبح کہ اگر انسان شامس پنی زندگی وچھان اس شام اس گزاران زندگی ہن حالت اس اندر مگر امس ا بیان کرنے یہ گس نہ صبح انتظار کرن یہ کیا وجہ چھ انسان چھ بہان ونن ونکسن بچھس لکٹ بچھس جوان یل بہ بڑھا بس کن پنی زندگی تراو ام پت کر بہ عبادت مگر امس انسان اس بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم اذا امسیت فلا تنتظر الصباح ییٚمہِ ساتہٕ شام آسکھ پَنٕنۍ زندگی وٕچھان شامَن آسکھ وٕچھان پَنُن پان زِندٕ فلا تنتظر الصبح ییٚمہِ صُبحُک انتظار آسان کَران کیٛاہ پَتہ کہِ راتسٕے اَندَر یی مَلک الموت کیٛاہ پَتہ کہِ چٲنِس تقدیٖرَس اَندَر سٲنِس تقدیٖرَس اَندَر آسہِ یِہوے لَمحات بَس اَمہِ پَتہٕ آسہِ سٲنۍ زِندگی دُنیاہَس اَندَر سون وعدہ چھُ توٚتانٮ۪تھ گوٚو اِنسانَس چھُ اَمیُک خیال تھاوُن وَإِذا أصبحت فلا تنتظر المساء اگر صُبحٲے آسکھ زِندٕ آسان ییٚلہِ شامُک انتظار آسان کَران کِہیٖنۍ کیٛاہ پَتہ کہِ دۄہَس اَندَر کٕم حالات یِن کیٛاہ پَتہ کہِ دۄہَس اَندَر گُزارا بہٕ زِندگی دُنیاہَس اَندَر کِنہٕ نہ کیٛاہ پَتہ کہِ یہِ دَرٕس دِنہٕ پَتَن یا یہِ کٲم کَرنہٕ پَتہٕ گژھٕ بہٕ ختم یہِ کٲم کَرنہٕ پَتہٕ کَرٕ بہٕ اِنتِقال دُنیا اَندَر یہِ کٲم کَرنہٕ پَتَن گژھٕ بہٕ دُنیا اَندَر وفات یہِ چھُنہٕ اِنسانَس گارَنٹی آسان کہِ بہٕ کَمہِ ساتہٕ نیرٕ مےٚ کَر یہِ موت اور یہِ چھُ دوٚیِم بَہان آسان یی نہٕ أکِس اِنسان سُنٛد یہِ بَہان قبوٗل کَرنہٕ گوٚو یُس یہِ وقت أمِس اِنسانَس مِلان چھُ تٔتھۍ وقتَس منٛز گژھِ یہِ عبادت کَرُن عمر حضرت عمر رضی اللہ تعالیٰ ووٚن اَنہو أسۍ بار بار پنٛنٮ۪ن درسَن منٛز یہِ تعلیٖم دِوان حاسِبو انفُسکُم قبل ان تُحاسبو اللہ حِساب ہیٚیِو پنٛنِس پانَس ییٚمہِ برونٛٹھ کہِ حِساب لاگہِ اللہ تبارک و تعالیٰ أکِس اِنسانَس اور ترٛیٚیِم بَہان یُس زَن آسان چھِ أکِس بیٚنہِ مٲلۍ سُنٛد سُہ گوٚو کہِ بہٕ پَرٕہا وۄنۍ نٮ۪ماز مگر مےٚ چھِنہٕ بَچپَنَس منٛز نٮ۪ماز ہیٚچھمٕژ اَتھ منٛز چھِ مٲلۍ سٕنٛز غلطی آسان ماجہِ ہِنٛز غلطی آسان والدین ہِنٛز تربیتَس منٛز غلطی آسان ییٚمہِ ساتہٕ یہِ نوجوان یہِ جوان تٕرٛہ وُہر چھُ آسان ووتمُت یہِ جوان اَمہِ پَتہٕ چھُ وَنان یہِ بہٕ پَرٕہاو نٮ۪ماز مگر مےٚ چھَنہٕ بَچپَنَس منٛز نٮ۪ماز ہیٚچھمٕژ مےٚ چھَنہٕ أمِچ تربیت لٔجمٕژ
بہ چھس منچھان ون کہ بہ گس اکس مولوی صوبس زن نماز ہچن خطر یہ بہان آسان امس حالانکہ اگر دنیاس اندر منچھان تم سات کیا کری یم سات اللہ تبارک و تعالی برو کھڑا پی گھن تم سات کیا کری یم سات تمام لوگ آن برو کن یہ آس اللہ تعالی نس مجرم ٹھہران تم سات کیا کری انسان تم سات کیا شکایت کری اگر دنیاس اندر تمام سے ناراض گھنے گھن دنیاس اندر تمام ناراض مگر رز گھ روزن اللہ تبارک و تعالی گو اگر ونکس سے موقع اللہ تبارک و تعالی زندگی مز تروہ وور چھ پنچہ وور چھ شیٹ وور چھ ہچ نماز ثُ رٹ سہ طریق اس بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم یم حکم اللہ تبارک و تعالیٰ دیت گو یہ بہان تلنے اکس انسان سن اس بہان وانان چھ کہ مجھے شرم کہ بہس اکس مولوی صبح لکٹ یا بوڑ آسان بہس امس نش دین پرنے خطر بہس امس نش نماز ہچن خطر مجھے شرم مگر امس انسان یاد تون آز اگر دنیا اندر ترم مگر پگہ کائنات کس رب العالمین نشن کیا جواب دکھ کس بت ہک گھ کس عمل ہت گھ یم عمل ہند ٹھے دنیا اندر خیال گو اکس انسانس پہ یاد تاون سورے ملکس اندر اللہ تبارک و تعالیٰ فرمان الذی خلق الموت والحیاۃ لیبلوکم ایکم احسن عملا فرمان اللہ تبارک و تعالیٰ مے کور یہ موت حیات ہن زندگی امہ موجب پود لیبلوکم ایکم احسن عملا تاکہ بہ ازماؤ تی تہ اندر کس کر بہترین عمل گو اللہ تبارک و تعالیٰ منگو دعا اللہ تعالیٰ دین اس صحیح ونک توفیق صحیح اس پر عمل کرنک توفیق اللہ تبارک و تعالیٰ دین اس توحید اس پر عمل کرنک توفیق توحید سمجھنک توفیق اور سون خاتم تہ گژھ اسن توحید اس پٹھن اللہ تبارک و تعالیٰ منگو پروردگار اس تھی قائم و دائم توحید اس پٹھن والسلام علیکم ورحمۃ اللہ وبرکاتہ.